السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ مَٹہٕ کُلفی بَناونُک بالکل آسان طریٖقہٕ شِیر، تہٕ مَٹہٕ کُلفی گژھِ بازرٕ کھۄتہٕ تہِ مَزٕدار بَنٕنۍ۔ یہِ آیِس کرٛیٖم بَناوٕ بہٕ بالکل تِمو چیٖزو سۭتۍ یِم اَسہِ گَرَس منٛز ایویلیبٕل چھِ آسان۔ اَتھ منٛز گژھِ نہٕ کانٛہہ تہِ کَسٹٲرڈ پوڈَر یوٗز۔ تَمہِ باوجوٗد گژھِ یہِ مَٹہٕ کُلفی بَنٕنۍ بازرٕچہِ مَٹہٕ کُلفی کھۄتہٕ زیادٕ مَزٕدار۔ پٔتلَس منٛز چھُ مےٚ نیُمُت دۄد۔ یہِ دۄد چھُ مےٚ گۄڈَے تھوٚومُت کٲرِتھ، یعنی کہِ یہِ چھِ بویلٕڈ مِلِک۔ تہٕ اَتھ منٛز کوٚر مےٚ کھنٛڈ ٹیسٹہٕ مُطٲبِق ایڈ، تہٕ بیٚیہِ ترٛوو مےٚ اَتھ منٛز اَکھ چمچہٕ مِلِک میڈ۔ یہِ مِلِک میڈ چھُ مےٚ گَرے بَنومُت، تہٕ اِنشاء اللہ رحمان کَرٕ بہٕ تۄہہِ سۭتۍ اَمِچ ریسپی تہِ شِیر۔ تہٕ اگر نہٕ تۄہہِ مِلِک میڈ ایویلیبٕل آسہِ، تُہۍ ہیٚکِو دۄد ہَنا مۄٹرٲیِتھ پَہنَتھ زیادَے۔ تہٕ اَمہِ علاوٕ کوٚر مےٚ اَتھ منٛز اَکھ چمچہٕ کارن فلور ایڈ، تہٕ تُہۍ ہیٚکِو کانٛہہ تہِ فلور، اگر نہٕ تۄہہِ کارن فلور آسہِ، کانٛہہ تہِ فلور ہیٚکِو تُہۍ اَکھ چمچہٕ اَتھ منٛز ایڈ کٔرِتھ۔ وۄنۍ گوٚو، فلور گژھِ آسُن ہَنا زٲویُل پَہنَتھ۔ یِم چیٖز کٔرۍ مےٚ دۄدَس سۭتۍ پوٗرٕ پٲٹھۍ مِکٕس، تہٕ تَمہِ پَتہٕ لوگ مےٚ یہِ یَتھ گیسَس پٮ۪ٹھ، تہٕ گیسَس پٮ۪ٹھ مۄٹروو مےٚ یہِ، کھَلَن کھَلَن تھٲومٕژ جٲری، تہٕ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ فلیور مۄکھٕ، وینیلا ایسَنٕس۔ تُہۍ ہیٚکِو اَتھ عٲرقہِ گُلاب تہِ ترٛٲیِتھ، یا ہیٚکِو تُہۍ اَتھ قہوٕ ٲلہٕ تہِ ایڈ کٔرِتھ گۄڈٕنٮ۪تھٕے دۄدَس منٛز، ییٚمہِ ساتہٕ دۄد بویِل چھِ کَران۔ تہٕ تُہۍ وٕچھتو، یہِ مۄٹیو تہٕ مےٚ وول یہِ گیس پٮ۪ٹھ بۄن، تہٕ یہِ کوٚر مےٚ ہَنا ٹھنٛڈٕ، تہٕ کھَلَن کھَلَن تھٲومٕژ جٲری، ییٖتِس کالَس یہِ ٹھنٛڈٕ گوٚو۔ تہٕ اَمہِ پَتہٕ پھِرٕ بہٕ یِمَن آیِس کرٛیٖم مولڈَن منٛز تہٕ بیٚیہِ یَتھ گِلاسَس منٛز، یعنی کہِ أسۍ ہٮ۪کو کُنہِ تہِ بانَس منٛز یہِ آیِس کرٛیٖم بَنٲیِتھ۔ ضروٗری چھُنہٕ آیِس کرٛیٖم مولڈے گژھِ آسُن۔ وۄنۍ گوٚو، مَٹہٕ کُلفی ہِنٛدٮ۪ن مولڈَن منٛز ییٚلہِ أسۍ بَناوان چھِ، اَسہِ چھِ فیٖلِنٛگ یِوان، بالکل چھِ باسان اَسہِ شکلہِ کِنۍ تہِ یہِ چھِ بازرٕچی مَٹہٕ کُلفی۔ تہٕ یہِ مَٹہٕ کُلفی چھِ بازرٕچہِ مَٹہٕ کُلفی کھۄتہٕ زیادٕ مَزٕدار بَنان، تہٕ بیٚیہِ چھِ اَتھ منٛز یہِ خٲصیت زِ اَتھ منٛز چھُنہٕ کانٛہہ تہِ مِلاوَٹ دار چیٖز یا کیمِکَل استعمال گژھان یا پرٛزرویٹِو استعمال گژھان۔ یہِ چھِ بالکل پیور بَنان۔ مَٹہٕ کُلفی ہِنٛدٮ۪ن مولڈَن کوٚر مےٚ اَصٕل پٲٹھۍ ڈَکنہٕ بنٛد، تہٕ یِمَن باقٕے بانَن لوگ مےٚ پٮ۪ٹھٕ کَنٮ۪تھ ایلمونِیَم فایِل تہٕ کوٚرمَکھ اَمے سۭتۍ ڈَکنہٕ، تہٕ اَمہِ پَتہٕ تھٲے مےٚ یِم فرٛجَس منٛز۔ کینٛہہ گھنٹہٕ گژھنہٕ پَتہٕ وٕچھ مےٚ یِم، یِم چھِ بالکل سیٹ گٔمژٕ تہٕ آیِس کرٛیٖم چھِ بَنیمژٕ۔ وۄنۍ تھٲے مےٚ یِم فرٛجسٕے منٛز فِلحال، تہٕ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، مےٚ چھِ نوٗڈلٕز أنۍمٕتۍ، یِم نوٗڈلٕز چھِ مےٚ تیار کَرٕنۍ۔ مَٹہٕ کُلفی منٛز اگر نہٕ یِم نوٗڈلٕز استعمال کَرو، تہٕ تیٚلہِ چھِ باسان زِ مَٹہٕ کُلفی چھِ اِنکَمپٕلیٖٹ۔ یِم نوٗڈلٕز چھِ بازرَس منٛز آرام سان ہٮ۪کان میٖلِتھ۔ تہٕ وٕچھتو، وۄنۍ لوٚگ مےٚ یہِ پٔتلہٕ گیسَس پٮ۪ٹھ، تہٕ یِم نوٗڈلٕز چھِ بالکل اَصٕل پٲٹھۍ بویِل کَرٕنۍ، یِم گژھن نہٕ کوٚچ روزٕنۍ کینٛہہ، تہٕ یِم گژھن بویِل گژھنہٕ پَتہٕ بالکل سافٹ گژھٕنۍ، تہٕ أتی چھِ یِم آسان تیار آمٕتۍ۔ بویِل کَرنہٕ پَتہٕ چھِ یِم ہُنان تہِ، وٕچھتو تُہۍ یِم کِتھۍ ہُنیمٕتۍ چھِ، تہٕ یِم چھِ بالکل سافٹ گٔمٕتۍ۔ یِمَن نوٗڈلٕز پھِر مےٚ بیٚکِس بانَس منٛز، تہٕ یِمَن ترٛوو مےٚ فِلحال ٹھنٛڈٕ آب۔ وۄنۍ کٔڑ مےٚ یہِ مَٹہٕ کُلفی فرٛج منٛز نٮ۪بَر، تہٕ مےٚ ٲس باقٕے کینٛہَن مولڈَن منٛز تہِ یہِ مَٹہٕ کُلفی بَنٲومٕژ، تِکیٛازِ آرزوٗ جان چھَنہٕ ہٮ۪کان چمچہٕ سۭتۍ وۄنۍ تِتھ کٔنۍ پنٛنہِ اَتھٕ کھٮ۪تھ کینٛہہ، تہٕ اس لیے بَنٲو مےٚ آیِس کرٛیٖم مولڈَن منٛز تہِ یہِ مَٹہٕ کُلفی، تاکہِ آرزوٗ جان ہیٚکہِ پنٛنِس اَتھَس منٛز رٔٹِتھ اَمہِ مَٹہٕ کُلفی ہُنٛد لطف تُلِتھ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ آیِس کرٛیٖم چھَس بہٕ ڈَکنہٕ کھولان۔ یِم آیِس کرٛیٖم چھِ فرٛج منٛز نٮ۪بَر کَڑنہٕ پَتہٕ آسان سَرٕد آبَس منٛز گۄتھ ہِش دیٛاوناونہِ، تہٕ تَمہِ پَتہٕ چھِ آسان یِم اَمہِ مولڈ منٛز نٮ۪بَر کَڑنہِ، تہٕ تَمہِ سۭتۍ چھِ آسٲنی سان ہٮ۪کان یِم اَمہِ منٛز نٮ۪بَر نیٖرِتھ۔ یہِ گِلاسَس منٛز تہٕ کَپَس منٛز تہِ چھِ مےٚ بالکل بَنٲومٕژ یِہوٚے مَٹہٕ کُلفی۔ تہٕ وۄنۍ گوٚو، یہِ چھَنہٕ مےٚ وٕنکٮ۪ن اوپُن کَرٕنۍ کینٛہہ، تہٕ یہِ تھاوو فرٛجَس منٛز واپَس۔ تہٕ فِلحال کَرٕ بہٕ یِہوٚے، یُس مےٚ مَٹہٕ کُلفی ہِنٛدٮ۪ن مولڈَن منٛز تہٕ آیِس کرٛیٖم مولڈَن منٛز چھِ بَنٲومٕژ، تہٕ یِہوٚے کَرو وٕنکٮ۪ن استعمال۔ چوٗنٛکہِ مےٚ اوس نہٕ صحت ٹھیٖک کینٛہہ، اَمہِ کِنۍ ٲسٕس نہٕ بہٕ ہٮ۪کان دۄہ دِش ویٖڈیو اَپلوڈ کٔرِتھ کینٛہہ۔ اللہ تعالیٰ ہَن دیُت مےٚ شفا، تہٕ اِنشاء اللہ رحمان کَرٕ بہٕ آیِندٕ وۄنۍ کوٗشِش زِ بہٕ کھالہٕ دۄہ دِش ویٖڈیو تہٕ تُہٕنٛدٮ۪ن سوالَن ہٕنٛدۍ دِمہٕ بہٕ جواب تہِ۔ وۄنۍ گوٚو، کینٛہو وِورو اوس سوال کوٚرمُت زِ اَسہِ چھِ خوٗنٕچ کٔمی، تِمَن پَزَن کھٔزٕر تہٕ دۄد بویِل کٔرِتھ کھیٚنۍ۔ وۄنۍ اگر نہٕ دۄدَس سۭتۍ کھٮ۪ن، تہٕ صرف ہٮ۪کَن تِم خٲلی کھٔزٕر تہِ دۄہَس زٕ زٕ ژور ژور کھٮ۪تھ۔ تہٕ اَمہِ علاوٕ ہیٚکِو تُہۍ پٔہۍ کھَنٛجہِ تہِ کھٮ۪تھ، بٕزِتھ پٔہۍ کھَنٛجہِ صُبحٲے صُبحٲے اَکھ اَکھ زٕ زٕ، تۄہہِ گژھِ خوٗنٕچ کٔمی دوٗر۔ تہٕ اَمہِ علاوٕ کھیٚتو فرٛٮ۪ش فرٛوٗٹ تہٕ فرٛٮ۪ش وِجِٹیبلٕز، خصوٗصاً کھیٚتو سَلاد، تہٕ اِنشاء اللہ رحمان گژھِ تۄہہِ خوٗنٕچ کٔمی دوٗر۔ یِم نوٗڈلٕز ٲسۍ مےٚ ترٛٲومٕتۍ ٹھنٛڈٕ آبَس منٛز، تہٕ وٕچھتو، یِتھ کٔنۍ چھِ بازرَس منٛز تہِ مَٹہٕ کُلفی سۭتۍ اَسہِ نوٗڈلٕز میلان۔ بازرَس منٛز چھِ اَسہِ 40 یا 50 رۄپیَن منٛز مَٹہٕ کُلفی میلان، تہٕ وۄنۍ گوٚو، کُنہِ جایہِ چھِ 20نٕے تہِ آسان، تِم چھِنہٕ یوٗتاہ ٹیسٹی آسان کینٛہہ۔ گَرَس منٛز ہٮ۪کو أسۍ 50 رۄپیَن مَزٕدار پٕنٛژٕہ مَٹہٕ کُلفی بَنٲوِتھ بِلکُل آرام سان۔ تۄہہِ تہِ آسَن مَٹہٕ کُلفی وٕچھِتھ آبہٕ گٲلی یِوان۔ بَنٲیتو تُہۍ تہِ یہِ مَزٕدار مَٹہٕ کُلفی تہٕ تُلتو اَمیُک لُطُف۔ تہٕ آرزوٗ جان تہِ گٔے کُلفی کھٮ۪تھ خۄش۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔